گۄڈنِچ خصلت یتھ خصلتس منٛز شکار گژھنہٕ نِش تُہنٛدِ خٲطرٕ دُعا اوس منٛگان رب العالمینس محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان یتھ قومس منٛز فحاشی، اُریانیت، بے حیائی، بے پردگی، بہراہ روی پھہلہِ، یُس قوم فحاشی اندر، اُریانیتس اندر، ننگہٕ ناچس اندر محو تہٕ مست آسہِ، اتھ قومس آسہِ نہٕ یہِ ننگہٕ ناچ، اتھ قومس آسہِ نہٕ یہِ اُریانیت، یہِ بےہوٗدگی، یہِ بہراہ روی آسہِ نہٕ گۄنہ باسنٕے، کیاہ فرماوان یتھ قومس اندر امیُک ارتقاب گژھِ الل اعلانن آسہِ ننگہٕ ناچ چالو، الل اعلانن آسن مایکن پٮ۪ٹھ گیوُن یِوان وننہٕ، الل اعلانن آسن میٖڈیاہس پٮ۪ٹھ کورٮ۪ن ہٕنٛدۍ ڈِسکو تہٕ ڈانس ترٛاونہٕ یِوان، یتھ قومس منٛز فحاشی پھہلہِ، یتھ قومس منٛز اُریانیت پھہلہِ، یتھ قومس منٛز ننگہٕ ناچُک اعلانیہ طور پر اسہِ ارتقاب گژھن، لُکھ آسن حدٕ رُستُے بے حیٲیی پھہلاوان، لُکھ آسن حدٕ رُستُے گیونس اندر شُمار، لُکھ آسن حدٕ رُستُے اُریانیتس اندر شُمار، فرماوان اِلَّا ابْتِلُوا بِالطَّوَّاعِينَ وَالْأَوْجَاعِ الَّتِي لَمْ تَكُنْ فِي أَسْلَافِهِمُ الَّذِينَ مَدَوْا، تَتھ قومس کیاہ حال کَرِ رب العالمین، تَتھ قومس کُس عذاب اَنہِ رب العالمین یَتھ قومس منٛز اُریانیت آسہِ الل اعلانن، گۄڈٕ کَرٕ بہٕ یہِ کلمہٕ مُکمل پَتہٕ وٕچھو أسۍ پَنُن سماج، فرماوان اِلَّبْتِلُوا بِالطَّوَاعِينَ، اللہ تعالیٰ چھُ تَتھ قومَس طاعون سوزان، اللہ تعالیٰ چھُ تَتھ قومَس طاعونَس ہِشن بیمارٮ۪ن اندر مُبتلا کَران، آز چھِ اعلان گژھان وِداوُٹ ماسک 500 جُرمان، ہیوٚتُن بیٚیہِ یُن، کیٛاہ بدلٕے ناوا چھُ آز، ییٚمِچ زَن وٕنکیٚنَس بَڑٕ چرچہٕ چھِ یِوان کَرنہٕ، ہے کَتہِ تانۍ درٛایہِ کۭتۍ تانۍ کیس، یِتھٕ تِتھٕ دِژاو نجات رب العالمینن اَمہِ وبٲیی بیمارِ نِش، سانہِ مسجِد گٔیاو یَلہٕ، خانے کعبہ گٔیاو یَلہٕ، عُمرہُک دروازٕ ہیٚژاوُن یَلہٕ گژھُن، مگر أسۍ کَتہِ چھِ گۄنہ گٔرۍ نِش باز یِوان، أسۍ کَتہِ چھِ چھوٚنۍ تولنَس کمی کَران، أسۍ کَتہِ چھِ نافرمٲنی کَم کَران، أسۍ کَتہِ چھِ بےہوٗدگی بنٛد کَران، أسۍ کَتہِ چھِ سوٗد رَٹُن تہٕ دیُن بنٛد کَران، ییٚتہِ کَتہِ چھِ شرابَس پابنٛدی، ییٚتہِ کَتہِ چھِ زِناہَس پابنٛدی، ییٚتہِ کَتہِ چھِ زارَس پابنٛدی، بیٚیہِ گژھِ نہٕ تعاوُن شروٗع، اَدٕ کیٛاہ گژھِ، فرماوُن اِلَّبْتِلُوا بِالطَّوَّاعِينَ، اللہ تعالیٰ کَرِ اَتھ قومَس طاعونَس ہِشن بٮ۪مارٮ۪ن اَندَر مُبتلا، یِمٕے وایرَس والنَکھ نال، یَتھ تہٕ دُنیاہَس علاجی ہیٚکہِ گٔژھِتھ، لَچھَن منٛز مَرن لُکھ، تمام میڈِکَل ساینَس آسہِ بیارُک مَدَدگار، کانٛہہ دَوہُک حِسابُک کِتابٕے آسہِ نہٕ قومَس، کٕم بیمارِ، فرماوان اللتی لم تکن فی اصلافہم الذین مدعو، تِژھن بیمارٮ۪ن منٛز کَرٮ۪کھ مُبتلا رب العالمین یِمن بیمارٮ۪ن مُتعلق تِہنٛدٮ۪ن اصلافن کانٛہہ زانکٲری آسہِ، سن بیمارٮ۪ن منٛز کَرٮ۪کھ مُبتلا عرشہِ وول رۄب، یِمن بیمارٮ۪ن مُتعلق یِہنٛدٮ۪ن گُزریمتٮ۪ن بُزرگن آسہِ نہٕ معلوٗماتھٕے، یِمن آسہِ نہٕ پَیی یِہنٛدٮ۪ن بُزرگن یہِ وایرَس کیاہ گوٚو، یہِ ٹیوٗمَر کیاہ گوٚو، یہِ لنٛگ کینسر کیاہ گوٚو، یہِ کِڈنی فیلیر کیاہ گوٚو، یہِ ڈایبِٹیٖز کیاہ گوٚو، یہِ بٕلَڈ شُگر کیاہ گوٚو، تِژھن بیمارٮ۪ن منٛز کَرٮ۪کھ اللہ تعالیٰ مُبتلا یِمن بیمارٮ۪ن ہُنٛد ناو یِہنٛدٮ۪ن بُزرگن معلوٗمٕے اوس نظرِ تَلٕے اوس، یہِ چھُ گۄڈنیُک سُہ چیٖز ییٚمہِ چیٖزٕ نِش بچنہٕ خٲطرٕ پَنٕنٮ۪ن مُہاجر صحابن چھُ وَنان بہٕ چھُس تُہنٛدِس حقس منٛز پناہ منٛگن رب العالمینس، اسہِ کوتاہ احتیاط پزِ کرُن، اسہِ کوتاہ احتیاط پزِ کرُن، اسہِ کوتاہ خیال پزِ تھاوُن، گۄناہ کیاہ چھُ، گۄناہ چھُ فحاشی، گۄناہ چھُ اُریانیت، گۄناہ چھُ بہراہ روی، ننگہٕ ناچ، ییٚتہِ ننگہٕ ناچُک تذکری نہ، ییٚتہِ چھُ کورٮ۪ن کُن نظر گژھان، ییٚتہِ ییٚلہِ فحاشی ہُنٛد تذکری، ییٚتہِ چھُ یکدم گژھان زَنٮ۪ن کُن نظر،
یتیل اوریونیتک ناوی ذہنس مز یچ یکدم زنانن انن مخاطب مرد تہ ہکی اوریونیتس اندر مبتلا ٲسن مرد چھنا ونکن اوریونیتک شکار گمی مرد چھنا ونکس ننگ ناچک شکار گمی کیا مردن ہندس حقس مز ہکو نہ یہ چیز انت ایتہ چھ مسجدن مز بسطری گسن نوجوانن نماز پڑھن پڑھن مرد سن ستر نون گسن سُہ لباس زیبتن کرن نوجوان سُہ ڈریس کوڈ اختیار کوٚرمُت نوجوانو ییٚمہِ سۭتۍ فحاشی چھِ میلان جاے اُریٲنیتس چھِ میلان عروٗج مغربیتس چھِ میلان عروٗج اور علامہ اقبال چھُ گوٚمُت ونان یہی درس دیتا ہے ہمیشہ یہ شام کا سورج یہ آفتاب صبحس طلوع گژھُن شامنس غروب گژھُن روٹینا تیا یہ روٹینا أمس یہی درس دیتا ہے ہمیشہ شام کا سورج مغرب کی طرف جاؤ گے تو ڈوب جاؤ گے مغربس اندر وسیث یوت چمکن وول آفتاب ییز تپش ییز گرمی لچھ بد کلو میٹر دور تیل تیس تتر محسوس کرن مگر مغربس اندر وسیث ات آفتابس یہ روشنی تہ زائل گژھن ات آفتابس یہ تتر تہ ختم گژھن مسلمانو نوجوانو مغرب ما بنائے ہن پنن معیار یہ چھ نوجوان ونکس بالخصوص آز میون مخاطب سہ چھ نوجوان وقتک نوجوان چھ حد نش پار گمت پریت کن معاملس اندر نوجوانو چھ حد کراس کرمت اور سلفن ہن چھ رودمت طریقہ کار سلفن ہن سلفو اندر اوس اک بزرگا تم وچ اک دو اکس نوجوانس گڑو بن یزار ووتھمت خیال از کرزیو میانو بزرگو نوجوانو احتساب کرنک چھ موقع اکس نوجوانس وچھن یزار گڑو بن ووتھمت دبن ختم چھ گمت انسانیت مکلیومت چھ وکار مکلیمت چھ اصول تہ ضوابط نوجوانس اوس یزار ووتھمت گڑو بن وہ یل نوجوان زز لچھ ترے ترے لچھ ہارن ڈریم الیونس اندر وہ یل نوجوانس آس نا کل اسس بہ وچھن مش تھومت سیو کرت حس پنس موبائلس مز اکس مسجد ہندس باتھ روم ون دوس یا بیت الخلا ون دوس ایتی اکس جائے کشیر اندر پیرواڑ اندر چھ اکھ مسجد اکھ مسجد ہندس باتھ رومس بیت الخلا ہس من چھ شراب بوتل اٹھی یوان وائن چھن امس مسجد خود سیف جائے باسن شراب چن خطر یل فحاشی میلے عروج شراب آسے عام شباب آسے عام ننگ ناچ آسے عام اسی آسو ٹھیک در اسی آسو پھلاون اسی آسو یم ایونٹ آرگنائز کرن وائل اسی آسو یمن مال تراون وائل اسی آسو یہند خطر یم ٹیچر پروائیڈ کرن وائل تیل تھزیو یاد اللب تلو بالتواعين نبی رحمت صلی اللہ علیہ وسلم فرماون تاون چن ہشن بیمارن اندر کرو مبتلا حضرت اللہ یوس گڈنک چیز یم نشن پنن صحابن خن خاطر رب العالمین اس نجات موغ نبی رحمتن صلی اللہ علیہ وسلم